شاہ شمس فقیٖر رحمتہ اللہ علیہ پتہٕ ییٚلہِ کٔشیٖرِ اندر واریاہس کالس ژھۄپہٕ روٗز صوٗفی سلسلہٕ کہِ حوالہٕ، حالانکہ سلسلہٕ چھُ برابر چلان روزان، مگر سُہ متحرک معاملہٕ روٗد۔ یُس آسان 20مہِ صدی ہُنٛد گۄڈٕنیُک آغاز، ییٚمہِ ساتہٕ کٔشیٖرِ پٮ۪ٹھٕ درٛامتُے دانتر اسلام آبادُک جناب صوٗفی عبدالنبی، یِمن اصل ناو اوس غلام نبی بٹ، ییٚتہِ پٮ۪ٹھٕ لاہور گٔے، پتہٕ سلسلن ہٕنٛز تربیت حٲصِل کٔرِتھ اکھ مُکمل اِنسان بٔنِتھ یِم واپس یِوان چھِ کٔشیٖرِ اندر، تِم چھِ ییٚتہِ اکھ حلقہٕ پٲدٕ کران تہٕ صوٗفی سلسلس سُہ نوٚو زُو زیٚتہٕ دِوان زِ از چھِ وٕچھان أسۍ صوٗفی سلسلُک چھُ کٔشیٖرِ منٛز پوٗرٕ جہان۔ لس خان فدا رحمتہ اللہ علیہ ٲسِن، رحمان صٲب ٲسِن، کانٛہہ تہِ ٲسِن، یِمن چھُ پنُن درجہٕ۔ تہٕ خۄش قسمتی کِنۍ چھُ اَسہِ اکھ سُہ بُزرگ تہِ وُنہِ موٗجوٗد پانس درمیان، بیٚیہِ وٕنکٮ۪ن مےٚ سۭتۍ ہم کلام، یِم چھِ جناب رجب حامد صٲب، یِمو صوٗفۍ صٲبنہِ پٮ۪ٹھٕ کیٛاہ، بلکہِ تَمہِ برٛونٛہہ لبیک کوٚر اَتھ آوازِ، یۄس حرفِ حقس سۭتۍ وابستہٕ چھےٚ۔ تہٕ از ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم چھِ نَوَن دَہن اندر وٕنکٮ۪س چلان، مگر یِہُنٛد سلسلہٕ روٗد ہمیشہِ چالوٗ۔ یِمن چھُ پنُن حلقہٕ وٕنکٮ۪س، یِمن چھُ پنُن سونٛچ، تِکیازِ صوٗفی سلسلس منٛز چھُ ہم اوس، ہم آزوس، اتھ پٮ۪ٹھ چھِ یِمن پوٗرٕ نظر۔ تہٕ بہٕ کرٕ گۄڈٕ یِمن اقتدا۔ حامد صٲب، السلام علیکم۔ وعلیکم السلام۔ مےٚ ؤنۍ تو حض تُہۍ اکھ کتھا، تُہُنٛد لۄکچارا کیٛاہ اوس تہٕ تۄہہِ کِتھ پٲٹھۍ پیوٚو خیال اتھ سلسلس منٛز یِنُک؟ مےٚ اوس جناب لۄکٹُے، مےٚ اوس ماجہِ ہُنٛد مول شٲعری کران، بٹہٕ گُلُک اکبر میٖر۔ سُہ گوٚو وۄنۍ، مےٚ اوس نہٕ شٲعر، تُہُنٛد مول تہِ اوسمُت شٲعری۔ بہٕ اوسُس صرف ثٲنی جمٲژ پران سکوٗلس منٛز۔ وَتہِ پٮ۪ٹھ بیٚہمہٕ ہا، شیٚن پیٚیہِ ہا زیادٕ، بناوٕ ہا وُژھڑ بٲگلہ، روٗد یی ہا، یہِ ڈوٹھ پیٚیہِ ہا، واو گژھِ ہے، أتھۍ پٮ۪ٹھ بناوٕ ہا واو، ہوا وۄتھِ ہے، یعنی اَتھ پٮ۪ٹھ ٲسۍ شعر کران۔ ہوا وۄتھِ ہے کُنہِ تہٕ یہِ روٗد اَسہِ لۄکٹہِ، لگ بگ وَنو 12 ؤری پٮ۪ٹھَے۔ تعلیٖم چھِ پٔرمٕژ برونٛٹھمٮ۪ن پانٛژَن ہٕنٛدۍ بس۔ یہِ دِوان، یہِ وٕچھان ٲسۍ وَندَس منٛز، اَمہِ سۭتۍ بَڑٕ آکاش، بَڑٕ شوق وٲتۍ، بَڑٕ مُتلٲشی، اَتھ خۄدا کامِل۔ سُہ گوٚو آسان غفار صٲب چوٗنٛکہِ یہِ ژالہٕ مونُکھ میرک صٲب۔ 6 اوس 2 ؤری، پَتہٕ آے تٔمِس پَتہٕ روٗز اَتھ میون تربیت، سورُے کینٛہہ خدمات لَس خانَس سۭتۍ اسلام آباد۔ گۄڈٕنیُک چھُ میرک صٲب۔ گۄڈٕنیُک چھُ میرک صٲب شالہٕ مٲر۔ 3 ؤرِین ٲس تِژٕے کَتھ۔ تِموٕے ہیٚچھنٲے پَتہٕ اَدب وَدب ہُہ یہِ۔ تہٕ یَتھ نٮ۪ماز تہِ ٲسۍ پَران، بَرسَرا تہِ ٲسۍ، مگر ٲسۍ پانہٕ تورُک فِکرِ۔ وۄنۍ تِم تہِ ٲسۍ وۄنۍ بٕڑے، وۄنۍ ہیٚچھنٲے تصوُف چھِ ٲسۍ خیال یِم ذِکرات وِکرات کٔرمٕژ چھِ شابان کٔرِتھ کامہِ نا۔ یِم 21 ذِکرن تام کٔرمٕژ زان أمی میڈری غفار صٲب ژھوٚٹٲیِن، اوس 14 ؤرِین یہِ پیٖر۔ غفار صٲب تہِ گٔے، یہِ تِمن اوس پَنُن، تہِ ووٚنُکھ، تہِ روٚٹ تَتھ ژاہرمٕژ کیٛاہ تام۔ غفار صٲب گٔژھِتھ گٔے پَتہٕ گٔیَس اسلام آباد، گوٚوس۔ یۄس ہسا ییٚتہِ ہموسٕچ کَتھ ٲس، یہِ ہسا ٲس مۄکلیمٕژ۔ وۄنۍ ہسا چھُ یوٚت آمٕتۍ جناب صوٗفی غلام نبی بٹ صٲب، یِم دانتٕکۍ روزن وٲلۍ چھِ، یِم ہسا آیہِ وۄنۍ یوٚت۔ بوزان چھِوا، ییٚلہِ تِم گۄڈَے آیہِ۔ پَتہٕ گوس بہٕ تِمن نِش یہِ ہموس زاننہٕ خٲطرٕ، ہموس تہٕ ہما از اوس کیٛاہ۔ تِمو دوٚپ، ژٕ آو گوٚبرا اَسہِ نِش، أسۍ وَنو ژےٚ چھُ، اَسہِ چھِ سٲرسٕے کٔشیٖرِ منٛز منبع پٮ۪ٹھ تھوٚومُت لَس خان، غلام رسول خان، ییٚمِس زَن فِدا چھِ وَنان، تہٕ اَسہِ تُہۍ کٔرِو پانسٕے تربیت، یِہوٚے کَرِ ہموس، سُے ہما از اوس فِکرِ۔ روٗدِس پَتہٕ 14 ؤرِین تھٲوِتھ تٲلِم کٕہٕنۍ۔ بس تِموٕے تور اَسہِ ہموس صحیح فِکرِ کٔر شٲعری تہِ ہموسَس پٮ۪ٹھ تہٕ یعنی یہِ کیٛاہ ووٚن تہِ ووٚن، نِکاح اوس تہِ ترٛوو اَسہِ سُلے ژَن، زَنان وۄتھرٲو، أسۍ روٗدۍ پَتہٕ وۄنۍ صرف یِہوٚے روٗدۍ پَتہٕ أتھۍ خیالَس سۭتۍ۔ اَکھ چیٖز اوسُم عرض۔ اگر عام اِنسانا وَنہِ، اما اوس کیٛاہ گوٚو، اما از اوس کیٛاہ گوٚو؟ تٔمِس کیٛاہ وَنہٕ بہٕ؟ عامَس وَنُن، گۄڈٕ کَرو تیٚلہِ وَنو أسۍ یِتھ پٲٹھۍ، وۄنۍ بیٚیہِ پٲٹھۍ چھِ تٔمِس تَرِ فِکرِ۔ دَپوس، ہم اوس ہسا گوٚو سورُے چھُ سُے۔ ہم اوس گوٚو سورُے چھُ سُے، وۄنۍ ما چھُ جُدٲیی تَتہِ؟ اما از اوس گوٚو بَتہٕ بیٚیہِ ژٕ۔ اَتھ منٛز چھُ وَنے بَتہٕ بیٚیہِ ژٕ، مگر ہم اوسُن مِٹو یہِ بَتہٕ زٕ وَنُن، زٕ چھُنہٕ کینٛہہ۔ آسان چھُ اَکوے، وۄنۍ چھِ یِم رنٛگ، بَتہٕ ٲسۍ یِتھ بیٚیہِ یِم چینج یِم کران، تہٕ سٲری چھِ کُنُے۔ ہم اوس گوٚو سورُے چھُ سُے۔ اَتٮ۪ن چھُنہٕ رام دیُن تہٕ رحیٖم دیُن، ہم اوسُس نِش چھُ سورُے سُے۔ وٕنکیٚن چھُ تی۔ پَتہٕ ییٚمہِ ساتہٕ ووٚن تُہۍ، خان صٲبَس نِش گوٚو، پَتہٕ درٛاے خان صٲب تہِ۔ تہٕ پَتہٕ کۄس رَژھ کٔشی روٗز؟ تُہۍ کوٚتَس وٲتِو، سجاد نشیٖن کُس بَنیو؟ سجاد نشیٖن بَنیو خان صٲبَس نِش، روٗدُس بہٕ 14 ؤرِیَن۔ تِمو تھٲے پننہِ جایہِ جانشیٖن أسی۔ مُکمل گٔے أسۍ تٔتی خان صٲبَس نِش۔ تِمو تھٲے پننہِ جایہِ جانشیٖن۔ اَسہِ پَتہٕ چھِ یَتھ سٲرسٕے دوستَن منٛز، بلکہِ ووٚنُکھ دوستَن بُلٲوِتھ أنِتھ، کٔشیٖرِ منٛز نہ سا چھُنہٕ یُتھ کٔرمٕژ محنت کٲنٛسہِ، یِتھ پٲٹھۍ ییٚمِس چھِ کٔرمٕژ کَتھ فِکرِ، تہٕ اَسہِ پَتہٕ چھُ وۄنۍ یِہوٚے۔ بیٚیہِ اوس تِمن نِش یِوان، تَس اوس نہٕ خطِ ارشاد کینٛہہ، مگر وۄنۍ گوٚو جماعتن بنوو، دوٚپُکھ، ژٕ تہِ اوس گوٚمُت گٮ۪ونا وٮ۪ونا کران، اَپزا کَمرِ چھُ وَسان اَپٲرۍ پوٚز، وۄنۍ ما چھُ ییٚتہِ روزُن؟ یہِ اوس تَتہِ جماعت خان صٲبَس۔ کُس؟ یہِ نذیٖر بٹ صٲب، اَنہِ ڈوریُک۔ یہِ اوس بٹ صٲب تِمن جوان کران، گوٚو تَمہِ کِنۍ ٹوٹھ ووٹھ یہِ، پَتہٕ کٔرۍ تِمو تہِ تعلیٖم کَمو۔ مگر اَصلی چھُ تٔمۍ پَنُن جانشیٖن مُکمل پٲٹھۍ کٔرمٕتۍ، پٔرمٕتۍ، بوزنٲومٕتۍ لُکھ خان صٲبَس پَتہٕ۔ تحریٖر۔ لیکھِتھ تہِ، تحریٖرن تہِ تہٕ بیٚیہِ زبٲنۍ تہِ، سۄ چھِ کَتھ تہِ آسہِ کٔرمٕژ اَنہٕ پٮ۪ٹھ، أنٛدرٕ پٮ۪ٹھ یہِ سان، ہم اوس سورُے توٚر تِمو فِکرِ، یہِ مےٚ آسہِ فِکرِ وٕنہِ توٚرمُت تہِ چھُم فِکرِ، ہٮ۪کو آزاد۔ پَتہٕ گوٚو یہِ تٔتھۍ خیالَس۔ اچھا، بیٛاکھ چیٖز اوس مےٚ عرض۔ وۄنۍ یُس یہِ وٕنکیٚنَس چھُ اَتھ خانہٕ بَٹٲے ہُنٛد، خان صٲبنِس ونٛدَس پٮ۪ٹھ چھُ تِہُنٛد غلام نبی خان بیٚیہِ مُختٔلِف جایَن چھِ بیٚیہِ دعویٰ کران مُختٔلِف لوٗکھ۔ تہٕ وٕنکیٚنَس چھا یِمَن سرخم تۄہہِ کُن کِنہٕ چھُ الگ الگ؟ یہِ چھُ یِمن مےٚ کوٚر لوگُس سرخم، یِم ٲسۍ اَسہِ پیٖر بٲے۔ یِمن چھُ روٚپمُت 4 آنہٕ 6 آنہٕ کَٹھ۔ اَسہِ ٲسۍ شُرہوے آنہٕ۔ تَوَے روٗد نہٕ یِمن مےٚ سۭتۍ تبسُل، اَسہِ پیٚیہِ ہیٚچھُن أمِس نِش تہِ۔ سٲنۍ سردٲری روزِ نہٕ کٔرِتھ کینٛہہ۔ یہِ مُکمل چھُ یہِ خان صٲبَن بَنٲومٕژ پننہِ جایہِ جانشیٖن۔ تِمن روٗد مےٚ سۭتۍ تعارُف کَمٕے، یعنی مُلاقاتہ وُلاقاتہ وَنہٕ اَپُز کینٛہہ۔ وۄنۍ قبرِ چھُنہ وَسُن۔ کٔشیٖرِ منٛز چھُ وٕنکیٚس اَپُز وَننہٕ ورٲے یہِ کینٛہہ آسہِ کانٛہہ پرٛژھِ، صوٗفی صٲب، غلام نبی یہِ کینٛہہ اولیاء پڑٲری یہِ آسہِ، یہِ چھُ اَسہِ کانٛہہ پرٛژھِ تہِ، شاید یہِ تور اَسہِ أمی خان صٲبُن۔ کیٛازِ مےٚ ووٚن، مےٚ ترٛٲو زنان، مےٚ کوٚر 12-14 ؤرِین ڈیرٕے تٔتۍ۔ لوٗکھ ٲسۍ وَنان، یہِ ہسا کٲج پارٹی، یہِ کیٛاہ وجہ اوس؟ اَتھ چھِ یہِ کَتھ ٲس ییٚتہِ مِٹیمٕژ۔ صوٗفیتٕچ کَتھ ٲس، یہِ ٲس نا کٲج کَتھ، یہِ ٲس دَپان، ہم اوس کیٛاہ گوٚو، دوٚپُن، ہے، کیٛاہ سا بکواس، اوس تِمن نِش چھُ شمس پٔکمٕژ، یِمو تھٲومٕژ ٲسۍ شمس فقیٖر تہِ رٔٹِتھ سٲنۍ کَتھ برابر۔ واز محمد سۭتۍ چھُ اوتامَتھ سورُے، وہاب کھارگویو ٲسۍ، احمد بٹ ٲسۍ، محمد گٲمی، یِم ٲسۍ اَمہِ خیالٕکۍ۔ تہٕ پٔزۍ گوٚو، اَتٮ۪ن چھُ یہِ خیال اَنان، مےٚ وٲتۍ نٔے شٲعر، تِہٕنٛز کَتھ کَرٕ نہٕ وۄنۍ، یۄس زَن وۄنۍ نٔے شٲعر وٲتۍ وۄنۍ کینٛہہ، تِہٕنٛز کَتھ کَرٕ، کیٛازِ اَسہِ بوٗز نا صحیح ہمو اوس۔ تہٕ بیٚیہِ ہمو اوس کیٛاہ گوٚو، مےٚ اوس وَنان وۄنۍ پَنُن وَنُن رَلٲوِتھ تہٕ وَنان تہِ شٲعری زبر چھِ کَران پنٛنہِ خیالہٕ، أسۍ ما دوٚپمَکھ مہ کٔرِو۔ یہِ سجدٕ گٮ۪ونُک قٕصہٕ کیٛاہ اوس تَمہِ ساتہٕ بوٚڑ فتنہٕ گوٚمُت؟ اَتھ اوس وجہ اَکھ چیٖز، ییٚتہِ ٲسۍ یِوان گژھان، گژھان ٲسۍ بوزان پَران۔ وۄنۍ اوسُکھ ووٚنمُت، وۄنۍ اوس فقیٖر صٲبَن تورمُت قرآنٕے فِکرِ۔ سجدے اوس نہٕ تورُن فِکرِ۔ تٔمۍ ووٚن وۄنۍ یِتھ پٲٹھۍ، دوٚپُن، أمِس گژھِ پیٖرَس کُن آسٕنۍ مُطابقت۔ ییٚتہِ اوس وَنان پرٛٲنۍ دٔلیٖلہ، پیٖرَن مۄکلاوے کَتھ ؤنِتھ، ٲخرٕ تہِ وَنہِ نہٕ۔ اَتھ ما اوس نہٕ کینٛہہ، یہِ ادب ہیٚچھنٲوۍ فقیٖر صٲبَن۔ ییٚتٮ۪ن دوٚپُن، پیٖر گوٚو پیٖرٕے، مُطابقت گژھِ أمِس پیٖرٕ سُنٛد گژھِ مُطابقت کَرُن، ییٚمِس نِش أمۍ علمِ عرفان زون۔ پَتہٕ کٔر کٲم تہٕ دوٚپُن، بلکہِ ہسا چھُ اَسہِ زونمُت، اَکھ مطلب کہِ روٗدمُت یِمو بڑیو بُزرگو چھِ اہل اللہ اولیاء، ییٚلہِ زَن آستان گٔے، ییٚلہِ أسۍ کینٛہہ منٛگان ٲسۍ، یہِ اوس یِوان تِمو کران ٲسۍ کَلہٕ نٮ۪مراوان یِتھ پٲٹھۍ۔ سجدٕ ٲسۍ نہٕ کران کینٛہہ، کران ٲسۍ یِم سیوٚدُے سیوٚدُے چھُنہ یہِ کَلہٕ ٲسۍ نٮ۪مراوان، تکبرُک کَلہٕ یِمن کُن۔ پَتہٕ چھِ تِم زیٹھان زیٹھان گٔے، یِمو وول بۄن بۄن کَلہٕ، کیٛاہ وول تِمو؟ تَتھ چھُ سجدٕ کران۔ یِمو ووٚنُکھ بۄن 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 وٲلِتھ، پَتہٕ وٲتۍ وۄنۍ زٔمیٖنَس کَلہٕ ترٛاونَس پٮ۪ٹھ۔ اَتٮ۪ن ٲسۍ یہِ زانان، وۄنۍ ٲسۍ معنی کیٛاہ ٲسۍ اَتھ؟ اَسہِ ہسا زون اَمے بٕتھِ نبی، اَمے بٕتھِ زون خۄدا۔ تھوڑا پیٚو اَمے بٕتھِ فنا شیخ یُس، فنا شیخ ییٚلہِ بَنیو تھوٚد بُتھ، پیٖرٕے وٕچھُن ہر جایہِ۔ معنی سَپدُس سِفارش کَرنَس، پیٖرٕے چھُ مٲلِک کارنہِ اِنسان، بلکہِ وٕچھُن اَمے بٕتھِ۔ مگر عالمَس منٛز اوس کَران، گوٚو یہِ فنا شیخ۔ فنا شیخَس منٛز چھُنہٕ سورُے پیٖرٕے۔ پَتہٕ برونٛٹھ ییٚلہِ بۄن چھُ فنا۔ وۄنۍ گوٚو اَسہِ پَتہٕ ییٚمہِ ساتہٕ زَن صوٗفی صٲب ٲسۍ یِوان، یہِ اوس وۄنۍ گوٚمُت یہِ گوٚمُت کَتھ صوٗفی صٲبَن کٔر تازٕ۔ تازٕ کٔرِتھ پھٔہلے یہِ پَتہٕ توٚگ تٔمۍ کٔشیٖرِ منٛز، دوٚپُن، أسۍ یِمو دۄہَے دۄہَے۔ تٔمۍ دوٚپ پَتہٕ یہِ کَتھ بوزنہٕ خٲطرٕ سارنٕے ہُنٛد زیُٹھ غلام رسوٗل خان، اسلام آباد رَس خان۔ یہِ اوس وۄنۍ سجدۂ احترام تہِ۔ یعنی مداوات کَرٕنۍ، یَتھ پیٖر طٲلبَس، یہِ اوس نہٕ زٔمیٖنَس کھسُن دیُن، اوس نہٕ ضروٗرت کینٛہہ، مداوات چھِ کَرٕنۍ، مداوات ییٚتٮ۪ن کَرُن یہِ احترام رَٹہِ تٔمِس خٲلہٕ سُنٛد، پیٖرٕ سُنٛد، یہِ احترام اوس یہِ رَٹُن۔ بیٛاکھ حظ حضرت صٲب، بیٛاکھ کَتھ۔ اچھا۔ ییٚمہِ ساتہٕ جناب صوٗفی صٲب رحمتہ اللہ علیہ یور یِوان ٲسۍ، پَتہٕ ٲسۍ تِم بوٚڑ مجموعہ کران۔ تَتہِ ٲسۍ کینٛہہ کرامٲتی چیٖز سَپدان۔ تۄہہِ چھا وٕچھمُت کانٛہہ چیٖز پانہٕ؟ مےٚ نہٕ وٕچھمُت تہٕ بوٗزمُت چھُ، مگر وٕچھِو، کرامٲتی چیٖز یِمو دوٚپ، چھِ کران، اورٕ چھِنہ وَنان، اَکھ بَنے کانٛگرِ، بَنیو سۄرُپھ تہٕ سۄرپھٕ بَنے کانٛگٕر، تِمو تَر بہٕ وَنہٕ پوٚز۔ دٔپِو، یہِ کوٚر، یہِ وَنان ٲسۍ تِم، یہِ اوس بَنان۔ یہِ وٕچھ نہٕ مےٚ تہِ بَنومُت، تِمو اوس دَپان، بیٚیِس غریٖبَس آباد آسُن گژھان۔ کورِ مول اوس پَنُن گَرٕ تَمہِ دۄہ سبب کران اوس، کیٛازِ یِمَن اوس، یہِ اوس قلب اوسُکھ ٹھیٖک۔ اگر تِم دُعایہِ خٲر کٲنٛسہِ ٲسۍ گژھان، سیوٚد اوسُس گژھان۔ کیٛازِ تِم ٲسۍ تَتہِ پٮ۪ٹھ آمٕتۍ، غریٖب ٲسۍ، ییٚتہِ لوٗکھ اَتہِ ٲسۍ کُلۍ گنٛڈان، مَچہِ کھۄرَن تَل دِوان، اَمے وجہ کِنۍ۔ سُہ اوس دُعا کران، یِمَن اوس سیوٚد گژھان۔ یہِ وَنہٕ بہٕ، تِہُنٛد دُعایہِ خٲر چلیو، سیوٚد گوٚو یِمَن تہِ، یِہُنٛد وَنُن گوٚو سیوٚد، مگر مےٚ تہِ کوٚرُکھ نہٕ یہِ کینٛہہ، یَتھ یہِ بہٕ وَنو نارٕ تیوٚنٛگُل، یہِ تیوٚنٛگلہٕ ژھٕنۍ، تِم تہِ کوٚرُکھ نہٕ کینٛہہ، بہٕ وَنہٕ پوٚز۔ یُس تُہۍ 14 ؤرِیَن جناب فدا صٲبَس نِش روٗدِو، اَتہِ اوسا شب بیدٲری، اَتہِ اوسا عبادات، کِنہٕ چِلہٕ کٔشی، تۄہہِ کیٛاہ کوٚروٕ؟ تَتہِ اوس صرف خان صٲبَس نِش ییٚلہِ گٔیہِ، تَتھ اوس گوٚمُت مجلِس ٲسۍ کران، گٲنٛٹہٕ زٕ ترٛےٚ ٲسۍ کران ژور اَتھ سۭتۍ تہٕ پَتہٕ ٲسۍ کران سازٕ سوٗز اَپزاوان ٲسۍ پَتہٕ یہِ ختمیات ہُہ یہِ نہٕ کینٛہہ۔ پَتہٕ ٲسۍ یِم غزل نظم گٮ۪وُن وٮ۪وُن اوس تَگان، یِہوٚے نعت شریٖف ٲسۍ پَران، گٮ۪وُن اوس پَتہٕ آسان راتَس۔ پرٛانٮ۪ن ہُنٛد سورُے بیٚیہِ ہُنٛد اوس یہِ نا پرٛانٮ۪ن سۭتۍ، مگر اوس چلان یہِ تار۔ زیادٕ سے زیادٕ ٲسۍ یِم چلان أتھۍ تارِ سۭتی ٲسۍ بوزان تہِ ٲسۍ تہٕ اَمہِ سۭتۍ ٲسۍ راشد۔ تٔمۍ سٕنٛز تربیت ٲس باشرع روٗزِو، شریعتُک سُہ اوس وَنان، اَہَن یہِ چھےٚ نٮ۪ماز پَرٕنۍ، یہِ ہسا چھُ پوٚز، اَمہِ سۭتۍ بَنیو مُسلمان۔ مگر مومِن نہٕ، مگر مومِن بٔنِو، مومِن بٔنِو، کٲشرٮ۪ن کورٮ۪ن تَل ترٛٲیِو کَلہٕ۔ سُہ آیہِ تۄہہِ فِکرِ، لا کیٛاہ گوٚو تہٕ یہِ لا کیٛاہ گوٚو۔ ذٲتی طور گرٕ ترٛووُ تۄہہِ، بار ترٛووُ تۄہہِ، پتہٕ اوس کہِ کیٛاہ اوس کران، کیٛاہ ٲسِو؟ أسۍ ٲسۍ کران یِہوٚے مجلِس ٲسۍ کران، بیٚیہِ ذِکرِ خۄدا، زیادٕ ٲسۍ أسۍ ذِکرِ خۄدایَس سۭتۍ۔ تہٕ ییٚمہِ سۭتۍ کینٛہہ تحقیٖق سُہ سوزٕ گُداز بوٗز، گَٹہِ گاش وُچھ، تہٕ راتھ دۄہ ٲسۍ یِہوٚے سوزٕ گُدازَس سۭتۍ۔ ذِکرِ ٲسۍ کران حبس نفس، حبس یہِ نفس کٔرِتھ ٲسۍ کران، یِم تِم وجوٗد گوٚو تَمہِ سۭتۍ پاک۔ سوزٕ گُداز تہِ ٲسۍ بوزان أنٛدرۍ تہِ تہٕ وُچھان تہِ ٲسۍ۔ یہِ ہُریو اَمہِ سۭتۍ۔ کھٮ۪نُک چٮ۪نُک کیٛاہ اوس؟ گرِ کیٛاہ اوس بِہِتھ؟ گرِکۍ اوس سفید پوشی، مگر میون غذا چھُ اوسمُت 30 ؤرِین صرف ژھیٚنِتھ۔ تِمن چھُ بدل چیٖز۔ راتَس روزان بیدار، ژھٕنان روٗز مےٚ، لُکھ چھِ میٛٲنِس کالُک چھُنہٕ یی اوس، بہٕ اوسُس تِمو جان شاہی بَنیو 30 ؤرِیَن۔ بَس یِہوٚے، اَمہِ کُے چھُ یہِ شیرا مۄنٛڈا گَریو پَتہٕ یَپٲرۍ چَکرا میٖلہٕ کھَس، راتَس ٲسۍ تھَکان کُن ذِکِر وِکِر سوٗزِتھ یِتھَے پٲٹھۍ۔ پَتہٕ ٲسۍ کَران میٖل کھنٛڈ آیہِ اورٕ چَکر وَکر کٔرِتھ آیو پَتہٕ برونٛہہ۔ پَتہٕ چیٚیو چاے دام، سَبٕز چاے دام کٔرِتھ، گَرم نہٕ ووٚنمُت زانٛہہ۔ لگ بگ چھُ مےٚ میٲنِس خیالَس منٛز ماز کھیوٚمُت عُمرِ منٛز، یہِ چیٖزٕے نہٕ۔ یعنی رۄپیہِ منٛز وٕچھ تۄہہِ پونٛڈ کھنٛڈ کھیوٚمُت۔ یہِ ماز، اَسہِ اوس زیادٕ ترٛوٹھ ٲسۍ جناب کٲشِر اَلہٕ ہَچہِ، بیٚیہِ اَنہِ مہٕ، بیٚیہِ شیٚرِن مٲنۍ۔ اَتھ پٮ۪ٹھ چھُ مےٚ 30 ؤری گُزرومُت چاے بدل شیٚرِن مٲنی۔ راتَس ٲسۍ آسان ہمسن ہمسن۔ تہٕ توٚر تۄہہِ فِکرِ، اوس نا مولوی دَزان۔ نہ، اَکھ گوٚو تزکیہ نفس۔ گوٚو نفس حدٕ رَٹُن۔ ہاں۔ بیٛاکھ گوٚو حبسِ دم۔ یۄس حبہٕ بنٛد کَرٕنۍ، ستھ عناصر بنٛد کَرٕنۍ، یہِ گٔے چار ضرب۔ تَمے سۭتۍ اوس سُہ گرمی گوٚمُت۔ تَمے کارٕ سۭتۍ اوس گوٚمُت یہِ، ییٚلہِ یہِ اوس تَمے ییٚلہِ زَن حبسِ نفس بام اوس، شاہ بنٛد کٔرِتھ، تَمے سۭتۍ گٔے خواہشات تہِ دوٗر۔ تَمے سۭتۍ پیوٚو تکبر تہِ ؤسۍ، غروٗر تہِ پیوٚو ؤسۍ، باسُن مِٹیو تَتے۔ ییٚلہِ طاقتی گوٚو، یہِ باسُن مِٹیو تَوَے، یہِ تکلیٖف کوٚر برداشت، شب بیدٲری کٔر۔ راتھ دۄہ روٗدۍ أتھۍ خیالَس سۭتۍ کَرِ ذِکرے، مگر تَمہِ تِمو ذِکرو منٛز تہٕ نٮ۪بر یہِ فِکرِ، سوزُکھ گُناہ تہِ گوٚو پٲدٕ تہٕ گَتہِ راتھ گٔے پٲدٕ۔ بیوٚن بیوٚن وٕچھ تِم تہٕ یہِ گوٚو سُہ، ترٛٲو پَتہٕ زَنانہِ رٔٹِتھ سۭتۍ ٲسۍ زَنان تہِ تھاوان۔ تِمو کوٚر اورٕ یورٕ کینٛژھو، یہِ ہسا یہِ، ہے، تُہۍ کیٛاہ کٔرِو وۄنۍ اَتہِ؟ مےٚ دوٚپُکھ، اچھا، یہِ تُہۍ ؤنِو تہِ کَرو۔ روٗدۍ أسۍ پَتہٕ وۄنۍ أتھۍ سۭتۍ، کَتھ سۭتۍ؟ وۄنۍ گوٚو زَنان تہِ ٲس یہِ، مگر اَتھ نِش روٗدۍ أسۍ پَتہٕ ییٚتھۍ سۭتۍ، کَتھ سۭتۍ؟ سۄ تہِ اوس اَمہِ خیال، أمۍ دوٚپ، کٔرِو تُہۍ، مےٚ تہِ کٔرِو دُعا، مےٚ تہِ کٔرِو دُعا، تہٕ أسۍ ٲسۍ صرف راتَس کَران۔ اچھا، مےٚ اوس بیٛاکھ عرض حظ۔ فرمٲیِو۔ ییٚمہِ ساتہٕ وۄنۍ یہِ تُہۍ ٲسِو اَتھ سۭتۍ، اَکھ چلن گوٚو پٲدٕ، پَتہٕ کر آو تۄہہِ اِجازت پننہِ گرِ بیٚہنَس؟ ییٚلہِ خان صٲبَس توٚر فِکرِ، پھیٖرۍ ویٖرۍ، تٔمِس ییٚلہِ توٚر فِکرِ، کَتھ آیہِ أمِس سَمجھِ پوٗرٕ۔ دوٚپُن، وۄنۍ مہٕ پھیٖرِو۔ وۄنۍ بیٚہِو جاے نِشٲنۍ پننہِ گرِ، تہٕ وۄنۍ تٲرِو بیٚیَن ییٚلہِ زَن یہِ سبق مےٚ تۄہہِ ووٚنوٕ، یہِ تٲرِو بیٚیَن فِکرِ آیہِ تہٕ تٔمۍ تھوٚو ؤنِتھ، بلکہِ پننٮ۪ن شُرٮ۪ن تہِ آیہِ اَتھ عبدالشریٖف تہِ، غلام نبی ڈاکٹر تہِ گوٚو، تَس تہِ چھُ کٔرمٕتۍ اورٕ مےٚ پھیٖرِتھ ترٛٲونہِ مےٚ چھُ۔ پَتہٕ ٲسۍ أسۍ بِہِتھ تہٕ آیہِ پَتہٕ یار دوس، توٚرُکھ اَسہِ کیٛاہ اوس، کیٛاہ تہِ بہانہٕ اوس، تٔمِس چھِ پَتہٕ بادشاہ کٔر کَتھ، شریعتُک سوٗد مونو نہٕ کینٛہہ۔ تہِ چھِ أسۍ وٕنکٮ۪ن تہِ بادشاہ شریعتُک چھُنہٕ مولوی جواب کوٚرمُت۔ تصوف گوٚو پوٚز، شریعتُک کوٚر نہٕ جواب۔ اَدٕ یُس زَن تہِ زَن سۄ ضروٗری تاوان، تھوڑا کَتھ بنٛدٕ دار زانان۔ پَتہٕ ووٚن تٔمۍ خان صٲبَن، وۄنۍ بِہِو گَرِ پنٛنہِ، وۄنۍ چھِو تُہۍ نوجوان تہِ گٔمٕتۍ۔ لہذا وۄنۍ یِن تۄہہِ نِش آے کینٛہہ دوس، تِہِنٛدۍ وَننہٕ کہِ تِہِنٛدۍ دوس، بیٚیہِ آیہِ مےٚ دوس، یِوان چھُ وٕنکٮ۪ن تہِ غلبہٕ دوس اَسہِ نِش پَٹن علاقَس منٛز، ورمُل علاقَس منٛز، شُپین علاقَس منٛز، اسلام آباد علاقَس منٛز، یَتھ علاقَس منٛز چھِ کینٛہہ دوس یِوان یور گژھان تہٕ بوزان یہِ کَتھ۔ کۭتیٛاہ دوس، کۭتیٛاہ تِم نفر چھِ، یِم تۄہہِ نِش آیہِ راہِ خۄدا تہٕ راہِ نبی صلی اللہ علیہ وسلم ژھانٛڈنہِ؟ یعنی تِم آیہِ غلبہٕ، آیہِ غلبہٕ، مگر دُنیا تھوٚوہَس سۭتۍ، کیٛاہ تھوٚوہَس؟ لُکہٕ ہَتھ کھنٛڈ آو، لُکہٕ ہَتھ کھنٛڈ آو، اَمہِ غرضہٕ کِنۍ، کَمہِ غرضہٕ کِنۍ؟ یِمو زَن سیوٚدُے دوٚپ، اَسہِ اوس راہِ نبی۔ یِمو تہِ ووٚن، مگر یِمو تھوٚومُت یہِ نفرس، کیٛاہ تھوٚومُت، رۄپیہِ تہِ گٔژھ، دولت تہِ گوٚژھ، سُہ تہِ گوٚژھ، یہِ تہِ گوٚژھ، رجب صٲب، تُہۍ کٔرِو دُعا، اَسہِ گژھِ گرٕ بنُن ہُنُن۔ لُکہٕ ہَتھ کھنٛڈ چھُ سُہ، یِمو دوٚپ، آز حظ چھُنہٕ کِہیٖنۍ ضروٗرت۔ جان پَہَن ترٛاوو، گرٕ بار ترٛاوو، أسۍ کَرو پرہیزگٲری۔ ؤنِو تُہۍ، گُپن چھُ آسُن، گاڈن چھُ آسُن، عالم منٛز، لُکن منٛز چھا تی کوٚر تِمو برداشت کوٚرُکھ، اور تِم روٗدۍ اَتھ خیالَس سۭتۍ جان۔ چھا سپُدمُت تِمو منٛز کانٛہہ آز؟ یا بوٗزمُت۔ ییٚمہِ ساتہٕ تُہۍ خطِ ارشاد دِیِو، کانٛہہ چیٖز کٔرِو۔ اَسہِ چھُ دوس غلط توٚرمُت چھُ چانٮ۪ن فِکرِ، یہِ رۄپیہِ منٛز کَتھ 8 ہَن، 10 ہَن یا ہَن تہٕ دوران تِم پننہِ پننہِ خیال، اَکھ تہِ چھُ وٕنکٮ۪ن ؤنِتھ خیال، یِمن دُنیا چھُ ناپایدار۔ تیٚلہِ چھُ اَسہِ، وۄنۍ چھُ اَسہِ کوزُن، یُس چھُ یہِ چھُ الطاف احمد چھُ۔ بیٚیہِ چھُ اَسہِ یِمن سۭتۍ کٔرمٕژ کینٛہہ کَتھ، یُس نہٕ گوٚو، ییٚمۍ چھُ تعلیٖم تہِ بنوو، ماسٹر چھُ، یہِ چھُ سٮ۪ٹھاہ گاٹُل، ییٚمۍ چھِ بَڑٕ شٲعری کٔرمٕژ عربی پٲٹھۍ تہِ، فارسی پٲٹھۍ تہِ، تہٕ یِمن سۭتۍ تہِ چھِ اَسہِ کینٛہہ کَتھ کٔرمٕژ۔ تہٕ گرٕ نٮ۪بر کانٛہہ گٔے تیار؟ سُہ کیٛاہ؟ اَکھ گوٚو غلام نبی بوٚڑ، ییٚتہِ چھتہٕ وَل۔ یُس پوٚز کٲم چھُ کران۔ شاباش، غلام نبی۔ غلام نبی مسکیٖن۔ مسکیٖن، شاباش۔ بیٚیہِ گوٚو بڑا ولی محمد حجام، پامپرُک۔ محمد یوسف چراغ یجبیارِ، یُس بوزان چھُ وان بیٛار۔ بڑٕ یِم پانٛژھ وقت نٮ۪ماز تہِ نہٕ ترٛاوان کانٛہہ۔ یہِ اوس 40 ؤری شیٚے دۄہ تہِ کران، وان تہِ ترٛاوان۔ زنان ما چھِ ووٚنمُت کانٛہہ؟ ہاں، پَتہٕ اِرشاد چھُنہٕ دیُتمُت، مگر وۄنۍ گوٚو یہِ چھُ بوٗزمُت چھُ زنانو گرمہٕ کَتھ۔ زنان تہِ چھِ اَسہِ باقٕے کَتھ، بلکہِ اگر تِم بیٚیہِ ترٛیش توٚبرُک دیُت تہٕ کَتہِ ہُنٛد وَننُک چھُنہٕ اِجازت کینٛہہ۔ گژھان تہِ وٕنکٮ۪ن تہِ مثلاً، یہِ چھِ اَکھ حظ چھِ ییٚتہِ دُنبَلَس منٛز، کٔتِس چھِ زٔمِس ناو سَدوار لوٚگمُت زنان۔ اَمہِ نِش بوٗزمُت چھِ برونٛہہ نٮ۪ماز پانٛژھ پَران۔ یہِ چھِ گژھان اَکھ بیٚیہِ أکِس جایہِ بیٚیِس جایہِ، وٕچھ بیٛانا بیٚیہِ بیٛانا، مگر تربیت کرنٕچ چھَنہٕ زنانہِ وٕنہِ اِجازت کٲنٛسہِ۔ اچھا، مےٚ وَن تہٕ اَکھ کَتھا بیٚیہِ۔ اچھا۔ یہِ چھُ پٔزۍ پٲٹھۍ سۄ راہِ راستٕچ لٲن، حق و صداقتُک علم۔ اَمہِ باوجوٗد کیٛازِ چھُ اَتھ یہِ لُکَن رغبت کم اوکُن؟ اَتھ سۭتۍ چھُنہٕ دُنیا، اَتھ سۭتۍ چھُ دُنیاہَس نفرت۔ یِہوٚے وجہ چھُ دُنیا چھُ لُکَن ٹوٹھ۔ یہِ دُنیا چھُ لُکَن ٹوٹھ، ییٚتٮ۪ن یہِ درویشی ترٛاوو، ہُہ ترٛاوو، زنان تام تہِ بیٚیہِ تھاوُن، بدلہٕ زنان، سۄ اگر تٔمِس آسہِ تنخواہ والِنۍ، 4 ؤری ترٛےٚ چھِ دۄہ زنانہِ، سۄ چھےٚ ترٛاوِ کامٕچ تنخواہ والِنۍ، رۄپیَن ہِنٛدۍ مۄکھ کَرِ ہۄ۔ چھُنہ یہِ چھُ دُنیا وٕنکٮ۪ن، وٕنکٮ۪ن چھُ لالچی، یِہوٚے گٔے لُکَن نفرت۔ دُنیا یُس یہِ لٲن چھےٚ، صوٗفی لٲن ییٚلہِ وَنو، یۄس تۄہہِ مےٚ تہِ، ییٚمِس چھِ دُنیاہٕچ نفرت۔ اچھا، اَکھ چیٖز چھُ بیٚیہِ۔ مُتنفر چھِ دُنیاہٕچ۔ مےٚ حظ اوس عرض بیٛاکھ۔ فرمٲیِو۔ ییٚمہِ ساتہٕ یِم صوٗفی چھِ ٲسمٕتۍ اَز تام، چاہے وہاب صٲبِ کار اوس، چاہے سۄچھ صٲبِ کرٛال اوس، یِم ٲسۍ پننہِ اَتھٕ کران کٲم، پتہٕ ٲسۍ تَمہِ آمدنی سۭتۍ لُکن تہِ کھیٛاوان۔ تۄہہِ کیٛازِ کٔر نہٕ کٲمہ کارا دُنیاہَس منٛز؟ أسۍ ٲسۍ، مےٚ کوٚر، أسۍ ٲسۍ زُو تَلہٕ صفٲیی سان وَنو ییٚلہِ لۄکچہِ پٮ۪ٹھ ٲسۍ أسۍ زٔمیٖندار۔ کیٛاہ ٲسۍ؟ یوٚتام مےٚ پَنُن طاقت چھُ، بہٕ اوسُس نٮ۪نٛدَن وٮ۪نٛدَن گژھان أمِس مٲلِس سۭتۍ، ٲسۍ قوم تَل نٲیِد تہِ۔ قوم چھُ اَسہِ نٲیِد۔ تہٕ سُہ چھُنہٕ مےٚ خاص کوٚرمُت کینٛہہ، نٲیِد کار مٲلۍ کوٚرمُت، وٕنکٮ۪ن بوے تہِ کران۔ بہٕ روٗزُس اَمہِ نِش، مگر نٮ۪نٛدٕ وٮ۪نٛدٕ کم زیادٕ کینٛہہ وقت چھِ کَرِمَژ مٲلِس سۭتۍ زٔمیٖندٲری تہِ واریاہ وقت۔ مولٕے بیکار روٗدمُت، یوٚتامَتھ طاقت اوس، زٔمیٖندٲری کرنہِ ٲسۍ گژھان خاص۔ دٔج پٮ۪ٹھ، تِتھ پٲٹھۍ ٲسۍ گژھان، اوٗرۍ ٲسۍ گژھان، زٔمیٖن ٲسۍ پانَس لاگان۔ تہٕ چھُ وٕنکٮ۪ن تہِ اگر چلے، لوٗر لَگنَس، نظر دِمو کیٛاہ کرو، اگر ہٮ۪کو، وۄنۍ آسہِ ذرا زُوٕچ کمزوری۔ اگر یُس یہِ چھُ آسان طٲلب، یُس چھُ آسان یا مُریٖد، ییٚمِس کَتھ ؤنۍ دوستِ خۄدایَن، یہِ چھُ پَتہٕ ییٚلہِ ژۄواہ پاسے آسہِ، یِتھَے گرٛیٖستِس چھُ آسان پَنُن کھاہ، یِتھَے پٲٹھۍ چھُ شولہٕ ماران۔ اَتھ گژھِ گرٛوٗس نظر تہِ دیُن، کاو چھُ پٮ۪وان ہیٚلِتھ، ہاپُت چھُ یِوان وَچہِ۔ تُہۍ کونہٕ چھِو نیران یِمَن چکرَس پنٛنٮ۪ن مُریٖدَن؟ گژھان وجوٗدٕچ آیہِ کمزوری، گژھان ٲسۍ أسۍ، اَسہِ اوس زیادٕ ؤریَس منٛز اوسُس بہٕ 800 رَوان دوستَن نِش۔ پَٹھَن اوسُس گژھان، اسلام آباد اوسُس گژھان، وۄپھزَن اوسُس بہٕ گژھان، اَنٛدٕ اوسُس گژھان، بیٚیہِ شُپیَن تہِ چھُ کینٛہہ دوس، پامپر چھِ غلبہٕ دوس۔ وۄنۍ آیہِ وجوٗدٕچ، وۄنۍ گٔے 2-3 ؤری گژھنَس، مُدے چھُس نہٕ گژھان، توتہِ گژھان ؤریَس منٛز 5 10 دۄہ دوستَن نِش۔ اَتھ چھِ وۄنۍ آمٕژ وجوٗدٕچ کمزوری۔ تَمہِ سۭتۍ چھُ وۄنۍ نیران، نَتہٕ اوس مےٚ زیادٕ موقعہٕ، دوستَن نِش کیٛازِ اوس مےٚ زیادٕ موقعہٕ؟ گَرِ چھُ بوزُن دانہِ ؤلِو، مکٲے ؤلِو، کیٛاہ درٛاوٕ، دوستَن نِش چھُ صرف تصوفٕچ کَتھا کَرٕنۍ، بیٚیہِ فِکر روزان دُنیا نِش گژھان مُتنفر گژھان وارٕ۔ تَمہِ سۭتۍ ٲسۍ گژھان دوستَن سۭتۍ گُزراوان، وۄنۍ آیہِ بُزرگ۔ اچھا، وۄنۍ چھُ چوٗنٛکہِ تۄہہِ وٕنکیٚس وٲنٛس، یہِ چھَنہٕ زیادٕ وٲنٛس وۄنۍ کینٛہہ، مگر کمزوری چھِ۔ یِم دوست چھا برابر یِوان رٲبطہٕ تۄہہِ سۭتۍ؟ اَوٕ یِوان چھِ، گژھان چھِ دوست۔ کینٛہہ چھِنہٕ یِوان، کینٛہہ چھِ یِوان گژھان تہٕ لگ بگ چھِ یِوان گژھان دوست۔ وٕنکیٚن چھِ اَسہِ نِش دوست یِوان گژھان۔ تہٕ یُس باقٕے یہِ شٲعری ہُنٛد سلسلہ چھُ، یہِ کر گٔیو شروٗع تہٕ اَتھ کیٛاہ، کٔمۍ سُنٛد اِذن چھُ، کیٛاہ چھُ؟ شاباش۔ محلہٕ پٮ۪ٹھ کوٚر حظ فرار، گۄڈٕ ناو سر کہِ اوس بہٕ بَس، ٲسۍ پَران وۄنۍ یِمَے۔ کوٚت ٲسۍ تۄہہِ نِمٕتۍ تُہۍ بیدارِ؟ یہِ ناگہٕ بیرَن، یُس یہِ ناگہٕ بیرَن چھُوا بوٗزمُت؟ تارسَر مارسَر، اچھا۔ تٔتھۍ منٛز۔ یُس یہِ تارسَر مارسَر چھُ، مارسَر چھُ یَپارِ۔ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ تۄہہِ باضٲبطہٕ بٲتھا لیوٚکھوُ نا جان، اَکھ گوٚو یہِ بیدارِ بٲتھ، یاد ما کُس غزلہ بَڑٕ جان غزل؟ گوٚو، یاد چھُ وۄنۍ، رحمت مرجِم چھِ اَسہِ ؤنۍمٕتۍ، یہِ چھُ یاد، یہِ ہسا یہِ، یِم چھِ لیکھِتھ تہِ، زر وجوٗد سر کر پننُے پان، زر زر تابان جانِ جانان، پر پر سۭتۍ کر بنہِ مردان، زر زر تابان جانِ جانان۔ گوٚو اکھ بٲتھا، بیٛاکھ گوٚو پھسوو دُنیا کٲنٛسہِ نہ لوٚگ سمکھان سۭتی۔ یِمن چھُ ترن منٛز پننہِ بیٹرِ ما تٔگیو پَرُن یہِ؟ پھسوو دُنیا کٲنٛسہِ نہ لوٚگ سمکھان سۭتی۔ پتھو لاکن وٕچھ کم کم مزار وتی۔ کتھ مانگہِ زایوس، کیٛاہ زایوس اولے ذاتی۔ ننگے تہٕ نوٚنُے، اتھ چھُنہٕ کیٛاہ چھُس سۭتی۔ واہ۔ افسوس دُنیا کٲنٛسہِ نا لوٚگ سمکھان سۭتی۔ تہٕ بہرِ پٮ۪ٹھَے درٛاو گِنٛدنَے شُرٮ۪ن سۭتی۔ شُبہور وٲتِتھ بابہٕ ڈیٚکچی وٕچھان وٲنٛجی۔ افسوس دُنیا، ستہٕ وُہُر وٲتِتھ پیوٚکھ فِکرَن خیال وٲتی۔ ژاٹہٕ ہاو نیوٗکھ دٔرِ بابن ٲیوس سۭتی۔ افسوس دُنیا، کٲنٛسہِ نا لوٚگ سمکھان سۭتی۔ 12 وُہُر وٲتِتھ پیوٚکھ فِکرَن مقامٲتی۔ چھُکھ پرزٕناوان دوست دُشمن کم یور وٲتی۔ تہٕ کم یور 20 وُہُر وٲتِتھ پیوٚکھ فِکرَن مقامٲتی۔ اندر تہٕ نٮ۪بر ہیٚژٕ وٕچھُن ووال ذٲتی۔ 50 ؤری خاندٲری کٔرتھو ژےٚ ذٲتی۔ چھُکھ دوست دُشمن رنٛجناوان لۄکچار سۭتی۔ 30 وُہُر وٲتِتھ دوٚپُس بابس خرابٲتی۔ ژۄپہٕ لاگہٕ بابو، چھُکھا ڈوٚلمُت بوجر سۭتی۔ 40 ؤرِیَس وۄنۍ شُرۍ پانس کارس لٲگی۔ چھی خاص اولاد، دکہٕ لایان ییٚتہِ کیو واتی۔ 50 ؤرِیَس آے بوجر تہٕ مٔٹھیو شانتی۔ چھے لوٗر اَتھس، ژاکھ مسجدِ گٔیو بینتی۔ عمرا روے گوٚو گُمراہ شُرنہِ سۭتی۔ نَے دیٖن دُنیا، نَے لوٚگ یہِ ایٖمان سۭتی۔ رجب ہندو سُلہِ یِم درٛاے منزلس وٲتی۔ عجب عملا کرتا آسکھ عٲرفن سۭتی۔ واہ، واہ، واہ۔ أمۍ سۭتۍ وَن سا اکھ کتھا۔ ناو چھُے ژےٚ رجب صٲب۔ آ۔ آمُت کِتھ پٲٹھۍ چھُ؟ یہِ پیٖرن دِژمٕژ یہِ تخلص، ییٚلہِ شٲعری کٔر، أمی لشکرن اسلام آبادٕکۍ، تٔمۍ تھوٚو اَسہِ تخلص حامد۔ پانَس اوس ناو مےٚ محمد رجب۔ اچھا، بٲتھ کۭتیٛاہ چھِو تۄہہِ ؤنۍمٕتۍ؟ ؤنۍمٕتۍ چھِ أڑۍ رٲے، أڑۍ چھِ، بٲتھ 200-300 آسن ؤنۍمٕتۍ۔